نادیہ شمیم میرا نام ہے، میں اوڈورا سے ہوں اور ابھی لاسٹ ایئر کے بیچ میں میرا KAS میں کوالیفائی میں نے کیا ہے۔ تو یہاں پہ جو سارے بیٹھے ہیں، سب مجھ سے کافی ایکسپیرینسڈ ہے، ایکسپیرینسڈ ان سب نے بولا تو میں نے بہت کچھ سیکھا ان سے اور آگے بھی سیکھوں گی۔ تو ان کے کمپیریزن میں مجھے نہیں لگتا میرا ویژن اتنا زیادہ ہوگا کہ میں بول پاؤں، but still whatsoever I could imbibe، جو مجھے لگا کہ ہماری ابھی ضروریات کیا ہے اوڈورا میں، یا جو مجھے لگا ناروا، کیونکہ اوڈورا being a village of Narwa, it represents the whole society that we are a part of۔ تو مجھے جو لگتا ہے وہ یہ ہے کہ پہلی بات اویئرنیس نہیں ہے ہم میں۔ لائک اگر یہ جو طبقہ ہے یہ ریپریزنٹ کر رہا ہے ناروا کو، لیکن وہ بچے جو وہاں چائلڈ لیبر کر رہے ہیں اسکول کا دن مس کر کے، that also represents Narwa. So these are both sides of the coin. سُہ اکھ چیٖز کہِ پننہِ جایہِ تھٲیِو یہِ تقدم کٔرِتھ کہِ اَسہِ چھُ وٕنکہِ پٮ۪ٹھ سٹارٹ کَرُن۔ وٕنیُک تام کوٚر نہٕ اَسہِ کِہیٖنۍ، زیٖرو، ہم نے کچھ نہیں کیا ہے۔ جہاں پہ بھی جس کو بھی ضرورت ہے اس کو اس حساب سے مدد کرو، بچوں کو لوکیٹ کرو جہاں پہ ایجوکیشن۔ سب سے زیادہ رول، اگر جتنے بھی ٹیچرز ہمارے یہاں پہ ہیں، جتنے بھی ہیں، وہ سب سے زیادہ رول ان کو پلے کرنا ہے، کیونکہ تُہۍ چھِو بیسکسس پٮ۪ٹھ وٕنکیٚس، آپ سے سٹارٹ ہو رہا ہے سب کچھ۔ وہاں پہ آپ دیکھیں، اس کے بعد یہاں پہ ہمارے شوکت صاحب ہیں، ان کی وائف ہے، یہ اس ٹائم میڈیکل فیلڈ میں ہیں، بارہمولہ میں ہیں۔ ان کی ضرورت ہر وقت پڑتی ہے، کیونکہ ہمارے لوگ ناروا کے، یِم چھِنہٕ، یہ مطلب طوفان میل نہیں ہے، پسماندہ بھی ہے۔ وہاں پہ ان کو ضرورت پڑتی ہے میڈیکلی، کسی کو کہاں کہیں پہ ضرورت پڑے گی تو ان کو اویلیبل رہنا، انشاءاللہ یہ رہیں گے بھی، I am sure. تو اسی حساب سے جو بھی یہاں پہ ہے، ذمہ دٲری چھِ سارنٕے، پنٕنۍ پنٕنۍ ذمہ دٲری چھُ، سُہ چھُ اَسہِ تھاوُن دھیان۔ تَمہِ پَتہٕ چھُ اَسہِ اَتھ چیٖزَس پٮ۪ٹھ تھاوُن اَکھ عہد کَرُن کہ ہم جو کر رہے ہیں، آج سے سٹارٹ ہو رہا ہے سب کچھ۔ کہاں پہ کیا پرابلم، کولیبریٹ۔ اَسہِ چھُ ییٚتہِ ساروی کھۄتہٕ بوٚڑ مسلہٕ اَکھ، سُہ چھُ اَسہِ فایر سٔروِس سٹیشن۔ تُہۍ کٔروا نہ کٔروا ایگری، سُہ چھُ، وہ چیز بھی دیکھنی ہے۔ باقی ٹائم بھی کم ہے، انشاءاللہ ایسے انیشیٹوز لیتے رہیں گے اور بات کرتے ہیں۔ بس میری ایک آپ لوگ سے گزارش ہے کہ جب بھی ہم کوئی کام چلنے کے لیے، کوئی اچھا کام کرنے کے لیے چلتے ہیں تو اس میں کافی رکاوٹیں آتی ہیں، بہت ساری پریشانیاں آتی ہیں، کافی لوگ خلاف بھی ہو جاتے ہیں۔ تو جو ریولوشنری لوگ ہوتے ہیں، جن کو کچھ بدلاؤ لانا ہوتا ہے، وہ ان چیزوں کی پرواہ نہیں کرتے ہیں اور آگے بڑھتے رہتے ہیں۔ تو اس طرح کی مثالیں ہمیں ماضی سے، ہسٹری سے کافی ملتی ہیں کہ جن لوگوں نے بھی ان جو کرٹیسزم جس کو ہم بولتے ہیں، یعنی جو آپ کے لوگ خلاف ہو جاتے ہیں، ان کی پرواہ کیے بغیر جو آگے بڑھے ہیں، تو ان نے بہت بڑے بڑے کارنامے کیے ہیں دنیا میں۔ تو میں Ladies and gentlemen, we rarely get this kind of an opportunity to the words of great personality, Dr. Anzar Nabi. علیکم ورحمۃ اللہ وبرکاتہ۔ میں وسیم بریلی کے ایک شعر سے اپنی گفتگو کا آغاز کروں گا۔ جہاں رہے گا وہیں روشنی لٹائے گا، جہاں رہے گا وہیں روشنی لٹائے گا، کسی چراغ کا اپنا مکان نہیں ہوتا۔ اور اندھیرا مانگنے آیا تھا مجھ سے روشنی کی بھیک، اندھیرا مانگنے آیا تھا مجھ سے روشنی کی بھیک، ہم اپنا گھر نہ جلاتے تو اور کیا کرتے۔ بہت شکریہ۔ جب آپ انسانی تاریخ کو پڑھتے ہیں تو اس میں بہت سارے ڈیواسٹیٹنگ فیزز ہمیں نظر آتے ہیں، لیکن جب آپ کمپیریزن کرتے ہیں جس زمانے میں آج ہم زندگی گزار رہے ہیں، مجھے لگتا ہے آج کے زمانے میں ہمارے پاس بہت سارے مسائل ہیں، بہت سارے ایشوز ہیں، اور یہ ہر دور میں ایسے مسائل، ایسے ایشوز آتے رہتے ہیں۔ سماجی معاملات ہوتے ہیں، اخلاقی مسائل ہوتے ہیں، روحانی مسائل ہوتے ہیں، لیکن ہماری کیا ذمہ داری ہے؟ دیکھیے، جب مسائل انسانی معاشرے کے اندر آتے ہیں تو یہ بڑی خوش قسمتی کی بات ہوتی ہے، اس اعتبار سے کہ اس سے انسانی معاشرہ ارتقا کی طرف گامزن ہوتا ہے۔ جب آپ ان مسائل کے ساتھ لڑتے ہیں، جب آپ ان مسائل کا حل تلاش کرنے کے لیے نکلتے ہیں تو انسانی معاشرے کو ایک سمت ملتی ہے۔ یُس انٹلیکچوئل کلاس چھُ، جو ہمارے یہاں جو ملازمت کرتے ہیں، کیا وہ ڈونیٹ نہیں کر سکتے 5-5 ہزار، 3-3 ہزار؟ ہم ایک اچھی لائبریری بنا سکتے ہیں شیری میں۔ اور ایک بڑا کنٹریبیوشن آپ کا رہے گا۔ ہم اس کے لیے بھی ہمیں بھیک مانگنی پڑتی ہے۔ ڈفرنٹ، ہمارے پاس انجمنیں ہوتی ہیں، ہم گھر گھر جاتے ہیں، بھائی آپ 100 روپیہ، 20 روپیہ دیجیے، ہمیں ایک کتاب، ہمیں ایک لائبریری بنانی ہے۔ تو میں چاہتا ہوں کہ شیری میں یا جس جگہ بھی آپ کو مناسب لگے، ایک سینٹرل لائبریری ہمارے پاس ہونی چاہیے سر۔ Please welcome Mr. Manzoor Ahmed Bhat sir with a round of applause. سیوٚد یوٗت پککھ تہٕ ادٕ لسکھ، سیوٚد یوٗت پککھ تہٕ ادٕ لسکھ، نتہٕ ہبا کوٚرمُتُے رٲوی، نتہٕ ہبا کوٚرمُتُے رٲوی۔ پانہٕ ییٚلہِ لوسکھ تہٕ بُجر ڈسکھ، لورِ رُس أنِس وتھ کُس ہٲوی۔ اللہ تعالیٰ یہی فرماتے ہیں کہ میں نے تو آپ کے لیے رہبانیت کا راستہ دکھایا ہی نہیں تھا کبھی، آپ نے یہ خود چن لیا ہے۔ مختصر سا مفہوم اس کا یہی چیز ہے۔ اور اس کا مدعا و مقصد میرا یہ ہے آپ کے سامنے کہ ہمارا مذہب ہماری ترقی کی راہوں میں کبھی رکاوٹ نہیں ہے، ہمیں آگے بڑھنے سے کبھی نہیں روکتا ہے۔ پرویز دیوان جیسے IAS officer نکلے ہیں جو لنڈر سے تعلق رکھتے ہیں۔ ڈاکٹر طارق، پیڈیاٹرک سرجن جو سکمز میں ہے اس وقت، کچامہ سے تعلق رکھتے ہیں۔ AE R&B معروف خان صاحب فتح گڑھ سے تعلق رکھتے ہیں، حال ہی میں ان کی تقرری ہوئی ہے۔ AEE R&B Shabbir صاحب زوگیار سے تعلق رکھتے ہیں۔ ڈاکٹر قیوم ENT ملپورہ سے تعلق رکھتے ہیں۔ ڈاکٹر سجاد بٹ MD medicine تاری پورہ سے تعلق رکھتے ہیں، تاری پورہ۔ اچھا، JE PDT Rukhsana جی شیری سے تعلق رکھتے ہیں، غالباً ان کی شادی بانڈی پورہ میں ہوئی ہے۔ اچھا، ایسے ہی KAS Nadia Shamim آڈورہ سے تعلق رکھتی ہیں۔ MSc horticulture Abdul Hamid Khan, horticulture development officer ہیون سے تعلق رکھتے ہیں۔ مدثر چودھری، آپ دیکھیے، مدثر چودھری سیکرٹری SMC Srinagar, municipal council Srinagar کے ہیں۔ یہ چھوٹی بات نہیں ہے کسی اتنے بڑے ادارے کو ہیڈ کرنا، اور ہمارے علاقے سے ہے۔ اچھا، اسی طرح سے ڈاکٹر خالدہ اینستھیزیا فتح گڑھ سے ہیں۔ اچھا، سینئر پبلک پراسیکیوٹر جاوید احمد فتح گڑھ سے ہیں۔ ایسے ہی شیخ طارق ہمارے ہیں، شیخ طارق صاحب اسسٹنٹ ڈائریکٹر فوڈ، وہ بھی کہوار سے تعلق رکھتے ہیں۔ اسی طرح سے KAS officer جو ہماری ایک لڑکی ہے، جو BDO سنبل ہے اس وقت۔ اس کا مطلب ہے کہ اتنے بھی حالات ہمارے خراب، ضرورت کس چیز کی تھی؟ ضرورت کی چیز پہلے سے جو ہمیں کرنا چاہیے تھا، اب وہ منظور صاحب نے وہ کیا۔ میں اسی لیے اپنی طرف سے خراج تحسین پیش کرتا ہوں منظور احمد رتھر صاحب سے۔ یِم آرگنایزر چھِ سٲنۍ، منظور صٲب، کہِ سٲنِس منٛز چھِ وَنان ٹیرِٹوریل جوٗرِسڈِکشن، یہِ بَڑٲیتو تھوڑا سا، کیٛازِکہِ اِنٹلیکچُوَل چھِ ہر کُنہِ جایہِ۔ یہِ چھُنہٕ ضروٗری کینٛہہ کہِ پَڑھٲیی یٲژ چھِ أکِس اِنٹلیکچُوَل بَناوان یا أسۍ چھِ ڈگری حٲصِل کَران، پَتہٕ چھِ أسۍ سکالر بَنان۔ واریاہ چھِ تِتھۍ لُکھ تہِ یِم دانش چھِ آسان۔ دانشُک مطلبٕے چھُ کہِ تِمو چھُ ایکسپیٖریَنس چھُ آسان، تِمو سفید چھِنہٕ گژھان یِتھَے کٔنۍ مَس کِہیٖنۍ، مگر تَتھ ایکسپیٖریَنسَس منٛز تہِ چھِ آسان تِم چیٖز یِم شاید أسۍ ڈگری حٲصِل کٔرِتھ تہِ چھِنہٕ حٲصِل ہٮ۪کان کٔرِتھ کِہیٖنۍ۔ اگر تُہۍ پَتہٕ کالہِ وٕچھِو، یِتھ کٔنۍ مےٚ وٕنی ووٚن، واریاہ ٲسۍ بٮ۪مارِ تہِ آسنہٕ کِہیٖنۍ۔ اکھ أکۍ سُنٛد اوس یُن گژھُن آسان۔ مےٚ چھُ یاد، میں بچپن کا تھوڑا سا آپ کو بولوں گی۔ میری جو بیسک ایجوکیشن ہوئی ہے وہ اسلامیہ ہائی اسکول سری نگر میں۔ مِلژارٕچ کَتھ کَرو، مِلژار چھِ یِتھی وَنان، ییٚتہِ تہِ سَمہِ آیہِ تہٕ پانہٕ ؤنۍ کَرو کَتھ باتھ۔ میٲنۍ أکۍ لۄکٕٹۍ بٲے، أکۍ سکالرن ووٚن ییٚتہِ زِ اَسہِ چھِنہٕ پَتہٕے کہِ ییٚمہِ فنکشن ہُنٛد مُدعا تہٕ مقصد کیٛاہ چھُ۔ بہٕ کَرٕ أمِس پنٛنہِ کورِ تہِ عرض، ییٚمۍ فنکشن دیُت أمِس پلیٹ فارم زِ أمۍ کوٚر یہِ چھُ بٔڑ بار اکھ کنٹریبیوشن۔ اگر یہِ لۄکُٹ مِلژار أکِس کورِ یُتھ بوٚڑ پروگرام ہوسٹ کرنُک اپارچُنِٹی دِوان چھُ، موقعہٕ دِوان چھِ، تہٕ ییٚمہِ کھۄتہٕ بوٚڑ کنٹریبیوشن کیٛاہ گژھِ آسُن؟ ییٚمہِ لۄکچہِ مۄکچہِ کوٗششہِ ہُنٛد، اَمہِ خٲطرٕ چھُس بہٕ ارشاد صٲبُن سٮ۪ٹھاہ شُکریہ ادا کران تہٕ بیٚیہِ خاص کر منظور صٲبُن، یِمو أسۍ سَمبلٲے اور ییٚمہِ مِلژارُک موقعہٕ دِتُکھ۔ أسۍ چھِ واریاہَن پریشٲنیَن تہٕ واریاہَن مسلن منٛز اُلجھامٕتۍ تہٕ اَسہِ چھِنہٕ فرصتٕے کہِ أسۍ بیٚہمہو، أسۍ کَرہاو کَتھ باتھ پانہٕ ؤنۍ۔ بوے چھُنہٕ بٲیِس سَمکھان، اگر واٹس ایپ میسیج تہِ کٔرنَس، 4 دۄہہِ، 5 دۄہہِ، بہٕ چھُس آسان بٮ۪مار بِچارٕ، أمِس چھُنہٕ آسان پَتہٕے کہِ مےٚ چھُ بوے بٮ۪مار۔ پَتہٕ چھُ وَنان، "ہے، پَتہٕ کٔرۍ زِ مےٚ فونٕے۔" تہٕ بہٕ چھُس منظوٗر صٲبُن سٮ۪ٹھاہ شُکریہ ادا کران کہِ تِمو دیُت اَسہِ ناروال کٮ۪ن لُکَن، ییٚتہِ چھِ نارواوٕچ کرٛیٖم بِہِتھ، اَسہِ پَزِ نہٕ پَژھ ہٮ۪مَتھ زٕہٕنۍ گژھُن زِ نارواوَن کیٛاہ دیُت نہٕ یَتھ ڈسٹرکٹ بارہمولاہَس کینٛہہ۔ اَسہِ چھِ پَتھ کُن تہِ سٮ۪ٹھاہ دیُتمُت، اگر أسۍ پنٛنِس پٔتمِس پَتھ کالَس پٮ۪ٹھ نظر ترٛاوو، تہٕ فیوٗچر جنریشن یُس اَسہِ چھِ، اِنشاء اللہ الرحمن، سُہ کَرِ کنٹربیوٗٹ۔ اور یُس پریزنٹ جنریشن سٲنۍ چھِ، تہٕ بہٕ چھُس فخرٕ سۭتۍ وَنان زِ اَسہِ درمیان چھِ آز بارہمولہ بار ایسوسیشنٕکۍ پریزیڈنٹ بِہِتھ۔ اَمہِ کھۄتہٕ فخر کیٛاہ گژھِ آسُن زِ یہِ بُلٲو نارواہٕکۍ لولَن یور، تہٕ أسۍ چھِ لول بٲگراونٕکۍ لُکھ۔ تہٕ we separate, we definitely, we share love and we get people with the love and یِتھ لُکھ أسۍ سَمے پانہٕ ؤنۍ تہٕ أسۍ سَمے ییٚتہِ مٲے محبتہٕ۔ تہٕ یہِ چھِ بیسِکلی مِلژار، اور یہِ مِلژار نہٕ یِتھ پٲٹھۍ مےٚ باسان ییٚمۍ فنٛکشنُک خاکہٕ کھیوٗنٛچ میٲنۍ أکۍ تھدِ پایہِ شٲعرن بشیر زیگیاری صٲبن، أمۍ ووٚن کہِ نارواہ سورُے کیٛاہ چھُ۔ یادِ ماضی، یادِ عہدِ رفتہ میری خاک و اکسیر ہے، میرا ماضی میرے استقبال کی تفسیر ہے۔ دیکھیے، جہاں تک نارواہ کا تعلق ہے، میں چند اشارے آپ لوگوں کے سامنے رکھوں گا، کیونکہ مجھے پتا ہے یہاں پر انٹلیکچوئلز بیٹھے ہوئے ہیں۔ یہ کوئی کلاس نہیں ہے کہ میں سمجھانے کی کوشش کروں گا۔ جہاں تک نارواہ کا تعلق ہے، ہمیں یہ کبھی نہیں سوچنا چاہیے کہ نارواہ کنٹریبیوٹ نہیں کر رہا ہے۔ جب ہم تحریر و تصنیف کی بات کرتے ہیں، 1972 میں قلمی تحریک یہاں سے اٹھی تھی۔ ابھی بارہمولہ میں بہت ہی کم لکھتے تھے، بہت ہی کم لوگ۔ تو بارہمولہ میں ایک بہت بڑی ہستی ہوا کرتی تھی، مولانا عبدالولی شاہ صاحب۔ لیکن چونکہ وہ اصلاحی کام میں مشغول ہوئے، اب مولانا عبدالولی صاحب کو پوری ریاست میں انٹروڈیوس کرنا تھا، تو نارواہ کے ایک فرزند نے یہ کام کیا، آسی صاحب نے۔ انہوں نے ملفوظات مولانا عبدالولی شاہ صاحب لکھے۔ السلام علیکم۔ My name is Arooj Nasir and I am a student of Fine Arts in Kashmir University. I am really privileged to be here and I am really thankful to Mr. Manzoor sir. Imam Ali alayhi salam, who said, "Protect the unity of the Muslim Ummah and avoid divisions and differences." I am saying this because we have been invited for the Narwah Collective and the event is Milsar, and I'm really, like, I'm really happy that this event is happening in our society. سے دور نہ ہو، دل سے اتر جائے گا۔ وقت کا کیا ہے، گزرتا ہے، گزر جائے گا۔ ڈوبتے ڈوبتے کشتی کو اچھالا دے دوں، میں نہیں، کوئی تو ساحل پہ اتر جائے گا۔ تو یہ اس میں سوشل ریسپانسبلٹی کی بات کرتے ہیں احمد فراز صاحب۔ کارپوریٹس ہوتے ہیں، آپ سب جانتے ہیں، سوسائٹی کو لے کے ان کی کچھ ریسپانسبلٹیز ہوتی ہیں۔ If they are using, utilizing the resources، واپس کچھ دینا ہوتا ہے اس سوسائٹی کو۔ تو ہم سب کی ایک انڈیویجول سوسائٹی نے ہمیں پالا پوسا اپنے ریسورس سے۔ کافی چھوٹے چھوٹے سینٹنس لگتے ہیں، لیکن یہ سینٹنس جو کافی زیادہ ویٹ جو راجستھان میں تھا، تو میں ایک رکشے پہ سوار تھا، احساس دیا۔ باتیں ہیں یہاں، ان کی خدمت تو بہت دور کی باتیں ہیں یہاں۔ بوڑھے ماں باپ کا فرمان برا لگتا ہے۔ میرے اللہ، ہماری قوم کو ذلت سے نکال۔ میرے اللہ، ہماری قوم کو ذلت سے نکال۔ اتنی ذلت میں مسلمان برا لگتا ہے۔ ییٚلہِ بہٕ بٮ۪مار اوسُس تہٕ مےٚ حظ لیٚچھ اکھ نظم، وہ سنا کر آپ کو جاؤں گا۔ تَتھ اوس ناو حظ مہلت۔ اللہ سے مدد مانگ۔ وقت کے حوالے۔ ہے وقتا تلہٕ سا لوٚت لوٚت پکھ۔ ہے وقتا تلہٕ سا لوٚت لوٚت پکھ۔ سوٚت سوٚت چھُے عادت مےٚ تہِ پکنس۔ وُنہِ شۄنٛگُس نہٕ کُنہِ، وُنہِ وُچھُم نہٕ خواب۔ وُنہِ شۄنٛگُس نہٕ کُنہِ، وُنہِ وُچھُم نہٕ خواب۔ وُنہِ سیٚکہِ صحراوَن ژھارُن آب۔ وُنہِ راتُک اخبار پرنَے چھُم۔ وُنہِ راتُک اخبار پرنَے چھُم۔ وُنہِ پھُٹمُت پٮ۪نسل گرنَے چھُم۔ اَتھ پرٛٲنِس دۄدرِس نقشس منٛز وُنہِ رنٛگ سُنہری برنَے چھُم۔ ہے وقتا، اکھ گر مۄہلت دِم، وُنہِ شۄنٛگُس نہٕ کُنہِ، وُنہِ وُچھُم نہٕ خواب۔ وُنہِ کٔنٛڈۍ چھِ أنٛدۍ پٔکۍ، وہ جب میں بیمار تھا۔ وُنہِ کٔنٛڈۍ چھِ أنٛدۍ پٔکۍ پوشہِ تھرٮ۪ن۔ وُنہِ کٔنٛڈۍ چھِ أنٛدۍ پٔکۍ پوشہِ تھرٮ۪ن۔ وُنہِ پٲز چھِ زاگان رنٛگہٕ ژرٮ۪ن۔ وُنہِ اَنٛد کُن اولا ییرُن چھُم۔ وُنہِ نار دِنَے چھُم رنٛگہٕ لرٮ۪ن۔ ہے وقتا، تل سا مۄہلت دِم، وُنہِ شۄنٛگُس نہٕ۔ وُنہِ کفن ولُن چھُم منصوٗرن۔ وُنہِ کفن ولُن چھُم منصوٗرن۔ وُنہِ ترٛیش دِنَے چھَم مقہوٗرن۔ مجنوٗنن فاتح پرنَے چھُم۔ وُنہِ ساتھ دِنَے چھُم مجبوٗرن۔ ہے وقتا، تل سا لوٚت لوٚت یاد۔ وُنہِ کفن ولُن چھُم منصوٗرن۔ منصوٗر توٚبروُک نا کفن ولُن۔ وُنہِ کفن ولُن چھُم منصوٗرن، وُنہِ ترٛیش دِنَے چھَم مقہوٗرن، مجنوٗنن فاتح پرنَے چھُم، وُنہِ ساتھ دِنَے چھُم مجبوٗرن۔ ہے وقتا، تل سا توٚت توٚت پکھ، سوٚت سوٚت چھُ یاد مےٚ چھُ پکھ۔ وُنہِ سِرمہِ سرٛیہُک سرنَے چھُم۔ واریاہ آسہٕ نہٕ زانان سرٛیٚہہ میٖنٕز لَو۔ کیٛاہ حظ؟ سارنٕے چھا پتہ؟ وُنہِ سِرمہِ سرٛیہُک سرنَے چھُم۔ وُنہِ روزٕ فرضُک درنَے چھُم۔ چھِم داغ وجوٗدس گُنہن ہٕنٛدۍ۔ دِل پھٕٹرِتھ توبہٕ وۄنۍ کرنَے چھُم۔ ہے وقتا، تل سا لوٚت لوٚت پکھ، سوٚت سوٚت چھِ عادت مےٚ تہِ پکنس۔ وُنہِ دِل رچھُن چھُم رنجوٗرن۔ وُنہِ دِل رچھُن چھُم رنجوٗرن۔ وُنہِ چارنَے تارٕ چھَم سنتوٗرن۔ وُنہِ بیول چھُم وونَے چمنس منٛز۔ وُنہِ ٹھٔہریل ترٛاوٕنۍ محصوٗرن۔ وُنہِ بیول چھُم وونَے چمنس منٛز۔ وُنہِ ٹھٔرۍ تلہٕ یَلہٕ ترٛاوٕنۍ محصوٗرن۔ ہے وقتا، اکھ گر مۄہلت دِم، وُنہِ شۄنٛگُس نہٕ کُنہِ، وُنہِ وُچھُم نہٕ خواب۔ وُنہِ تبریز ژھارٕنۍ طرفاتن۔ وُنہِ تبریز ژھارٕنۍ طرفاتن۔ وُنہِ مرثی لیکھٕنۍ سقراطن۔ کیٛازِ ترٛٲوٕکھ کٲشِر طرح تہٕ لَے؟ بشیر صٲب، کیٛازِ ترٛٲوٕکھ کٲشِر طرح تہٕ لَے؟ وُنہِ گراو کرنَے چھَم اُنماتن۔ ہے وقتا، تل سا لوٚت لوٚت پکھ۔ شرُکۍ شیخ العالمٕنۍ اَتھٕ موٗران۔ شرُکۍ شیخ العالمٕنۍ اَتھٕ موٗران۔ للہٕ دٮ۪دِ ہٕنٛدۍ واکھ چھِم دِل کوٗران۔ وُنہِ کٲشُر بے یار تَے لاچار۔ اَنہِ گوٚٹ چھُ ییٚتہِ، چھُنہٕ کُنہِ نوٗران۔ ہے وقتا، تل سا لوٚت لوٚت پکھ، سوٚت سوٚت چھِ یہِ عادت مےٚ تہِ پکنس۔ وُنہِ سیٖتَے سِمبالِک، وُنہِ سیٖتَے ژھارٕنۍ جنگلن منٛز۔ وُنہِ سیٖتَے ژھارٕنۍ جنگلن منٛز۔ وُنہِ رامچندرنہِ مدتُک کرُن چھُ سنٛز۔ وُنہِ راوُن راکھُس تختس پٮ۪ٹھ۔ وُنہِ انصافُک ییٚتہِ پھکس چھُ کرٛنٛز۔ ہے وقتا، تل سا لوٚت لوٚت پکھ۔ کیا بات، کیا بات ہے سر، کیا بات ہے سر۔ وُنہِ ژوٗرِم کرنَے فرہادس۔ وُنہِ ژوٗرِم کرنَے فرہادس۔ وُنہِ أچھ چھُم وۄتھرُم ناشادس۔ یُس سونتَے غٲب کوٚر ہردٕ آبن، وُنہِ ناد دیُن تس ارشادس۔ ہے وقتا، تل سا لوٚت لوٚت پکھ، سوٚت سوٚت چھُ عادت مےٚ۔ کیا بات، کیا بات۔ شُکریہ، شُکریہ۔ یُس یہِ مِلژار چھُ، یہِ روزِ، اُمید چھِ یِہے تھاوان کہِ یہِ روزِ جٲری۔ تہٕ ییٚمہِ لِٹریری سوسایٹی ہُنٛد، لِٹریری چھُ مطلب کہِ it's related with literature۔ تہٕ لِٹریچرس چھُس ییٚتی بینرس تل أسۍ خدمت کران، آرٹ چھُ، کلچر چھُ، تہٕ گاہے بہ گاہے یِم اَسہِ پرسنلٹیٖز چھِ ییٚتہِ ناروَس اندر، سُہ چاہے اَسہِ ییٚتِکۍ شعرا حضرات چھِ یا باقی ڈِفرنٹ، مُختٔلِف بیک گراوُنٛڈو پٮ۪ٹھ یِم اَسہِ پرسنلٹیٖز چھِ، یِمو کَنٹرٛبیوٗٹ کوٚر، یِمو زِندگی منٛز اَکھ ناو بنوو، ناو کموو، تِمَن تہِ چھِ ٹایملی أسۍ پَنُن وقت کٔڑِتھ تِمَن ہُنٛد وقت کَڑان اور تۄہہِ بٕتھِ کَنۍ تِمَن ہٕنٛز کَتھ باتھ تہِ واتناوان۔ تہٕ أزیُک مُدعا تہٕ مقصد اوس سَمکھنُک یِہوٚے کہِ پانہٕ ؤنۍ بٲے بنٛدُت، ماے محبت تہٕ مِلژار یَتھ وَنان چھِ، یہِ چھِنہٕ کانٛہہ۔ السلام علیکم۔ سائیڈس۔ I'm Doctor Sara, میں ڈاکٹر شوکت کی وائف ہوں۔ میں شیری کی ہوں۔ میں نے PhD microbiology سے کیا ہے۔ پریزنٹلی میں ابھی GMC Handwara میں ہوں۔ تو کبھی بھی کوئی بھی ڈاکٹر سے کنسلٹیشن لینا ہو، OPD timing, وہ سب میں میں ہیلپ کر سکتی ہوں۔ بٹ I hope آپ سب کا ہیلتھ بہت اچھا رہے۔